فرمووُ کہِ ییٚمہِ ساتہٕ خانٛدار چھُ وٕچھان پنٛنہِ خانٛدانہِ کُن پَتہٕ چھُ سُہ مُسکُراوان کیٛاہ ہُمۍ تہِ کٔر خنٛدٕ پیشٲنی سان أمِس یورٕ واپَس نظر کوٚرُس تَمہِ ساتہٕ چھُ پَروَردِگار تہِ اَسان تَمہِ ساتہٕ چھُ کُس کیٛاہ چھُ پَروَردِگار اَسان کہِ نوَن بٲژَن چھُ پانہٕ ؤنۍ یوٗت ماے محبت گَرِ آسہِ دَسترخانَس پٮ۪ٹھ مثلاً زٕے بٲژ چھِ بیٚیہِ چھُنہٕ کٕہٕنۍ یا اگر شُرۍ وُرۍ تہِ آسن تَمہِ ساتہٕ کیٛاہ کَرِ سَنتَر چھِ ییٚمِس برونٛٹھ کِنۍ کٔمِس برونٛٹھ کِنۍ ژوٗنٛٹھۍ کٲش چھِ مَردَس برونٛٹھ کِنۍ أمۍ پِلنٲو کٲش دوٚپنَس آ یہِ کھیٚیِو نہٕ پِلنٲو نہٕ کُن کھیٚیو نہٕ صدقُک ثواب لیٚکھی پَروَردِگار نامے اعمالَس اورٕ اگر زٕے بٲژ آسن اَتٮ۪ن چھُنہٕ ترٛیٚیِم کٕہٕنۍ تیٚلہِ تُل أمۍ کانٛہہ میوٚنٛڈ یہِ پِلنووُن آپرووُن کٲش تُجُن ژوٗنٛٹھۍ کٲش تُجُن یہِ پِلنووُن کٔمِس کُن پنٛنہِ خانٛدانہِ کُن بٔلکہِ آپرونَس کوٚرمُت صدقُک ثواب لیٚکھٮ۪س پَروَردِگار نامے اعمالَس مےٚ ؤنۍتو یُس خانٛدار پنٛنہِ خانٛدارِ سۭتۍ اَمہِ قٕسمُک معاملہٕ کَرِ سۄ مَرِ نہ تٔمِس پَتہٕ سۄ گژھِ نہ تٔمِس دیوانہٕ پَتہٕ کَتہِ گژھن تَتہِ لَڑایہِ کہِ مےٚ چھِ پرٛٮ۪س کَرنٕکۍ پَلوَن